کڑوجہ، کڑوجہ، کتہ چھُ سہ کتھ بز میٛٲنی لالا مےٚ۔ آ، کٹہٕ بجہِ سہ چھِ ییٚتی، کٹہٕ بجہِ بہٕ وَنہٕ سہ باتھ اکھ سہ گِلناوٕ کلہ، لَٹ تہِ ہیٚکہِ گِلناوِتھ، پرواے چھُنہٕ کینٛہہ۔ وَلَے گیس مچی، دوٗری مَے رو ژوٗریے۔ آے شباز، یِتھے پٲٹھۍ گِلناوٕنۍ۔ وَلَے گیس مچی، دوٗری مَے رو ژوٗریے۔ پایپہِ منٛز چھِ پکان گیس جلدی یوٗریے۔ وَلَے گیس مچی، دوٗرِ مَے رو ژوٗریے۔ تڈم تم کٹہٕ بچا۔ تا باسا وۄنۍ کیٛاہ دۄہس گِلناوے کلہٕ تہٕ لٔٹ۔ مُبارک چھُ کٹہٕ بچا، دپان ییٚتی یے وۄنۍ پایپہِ منٛز گیس۔ ہتا ییٚتہِ کیٛاہ نلکہٕ منٛز کیٛاہ چھِ پکان؟ آب چھُنہ پکان۔ بس سے کرِ تاپ 70-60 ؤری، زیادٕ نہٕ کینٛہہ، پتہٕ پکہِ ییٚتہِ پایپہِ منٛز گیس کٹہٕ بچا، گرٕ گرٕ لگہِ کنیکشن۔ یہِ گیس مچہِ ہُنٛد مسلے گژھِ ختم۔ ہتا جی آر ایس چھِ واتان سبسڈی۔ بہٕ چھُس دپان یِمن ایجنسی والٮ۪ن کیٛاہ بنہِ؟ کۭتیاہ لُکھ چھِ یتھ گیسس سۭتۍ جُڑِتھ، ٹرکہِ وول، آٹو وول، نکھٕ سارن وول۔ کپارِ یہِ؟ کٹہٕ بچا جوٚم وتہِ کِنۍ یہِ کپارِ یہِ؟ واتَے اَکُے چھُ۔ اَمہِ نیشنل ہاے وے کِنۍ یہِ گیس پایپ۔ مان سا، لُکھ گرٕ واتہِ یا نا واتہِ، مگر یہِ گیس پایپ گژھِ واتُن۔ نیشنل ہاے وے چھُ وُنہِ تہِ بیٛاران کر گژھِ فور لین۔ وۄنۍ چھِ یہِ نٔو پایپ لاین، ژےٚ وٕچھِ یہِ کیٛاہ پین دِیہِ۔ سۄ کیٛاہ کرِ؟ کٹہٕ بجہِ شُکر کرِ، سۄ چھُنہٕ اتھ گیس پایپہِ پٮ۪ٹھ چلان، نتہٕ اوس سۄ تہِ مےٚ اکھ پایپ تھاوُن لٲگِتھ۔ تہٕ باجی دپان، یہِ پایپ لاین تہِ کیٛاہ بلاے چھِ کڑان بچا؟